شیخ نور الدین نورانی رحمتہ اللہ علیہ ووٚنمُت، موت چھُ سٕہہ، اور کوٚت ژَلکھو۔ ژٲرِس نِیو کھیٚلہِ منٛز کَٹھ۔ بِلکُل۔ دَپان پَتہٕ ووٚنُن موتَن شربت چانہٕ روٚس نہٕ بٔلۍ۔ سُلہِ کیٛازِ گوٚکھ نہٕ ژیٖنِتھ؟ کُلَس پٮ۪ٹھ چھِ کَتھ ژینٕنۍ، یہِ کَتھ چھےٚ تہٕ چھےٚ کیٛازِ؟ موتَن ووٚن سہلٕے، یہِ چھِ پَزر صداقت۔ بِلکُل۔ مگر ژینٕنۍ چھِ یِہوٚے کَتھ، کَتھ چھِ یِموٕے کٔرمٕژ سَرٕ، بے شک۔ یِموٕے تَتہِ وٲلی خۄدایو، اَدٕ وٲتۍ اَتھ مٔنٛزلَس۔ بِلکُل۔ کَتھٕے ٲس ناو پیوس نبی، کَتھٕے ٲس ناو پیوس نبی، کَتھٕے چھِ زٔمیٖنَس منٛز، کَتھٕے چھِ عرش تہٕ کُرسی، کَتھٕے چھِ سٲلِم کینٛہہ۔ یُس اَتھ کَتھِ سَرٕ کَرِ، سُے واتہِ۔ پنٛنٮ۪ن یِمَن ووٚنمُت، تِمو دوٚپُس، "نہ حظ، اَسہِ کیٛاہ چھُ کَرُن یِم أمِس طٲلبَس؟ نہ، تۄہہِ چھُو میٛٲنۍ کۄکَر، تۄہہِ چھُو پوٚپُے پوٚپ۔ یَپٲرۍ تُہۍ نیٖرِو، تَپٲرۍ چھُو پوٚپُے پوٚپ۔" مےٚ پیٚیہِ گۄڈٕ کَتھا اَکھ یاد، بہٕ گوس ژھَتہِ پاکِس بُزرگَس نِش پانہٕ۔ بِلکُل۔ سُہ اوس ییٚتہِ اللہ پورِ۔ بِلکُل۔ خبر بوٗزمُت ما آسِوٕ، قٲدِر صٲب ٲسۍ تٔمِس وَنان رحمتہ اللہ علیہ، رحمت بٔنِتھ۔ بہٕ ییٚلہِ تٔمِس نِش گوس، تٔمۍ تہِ ؤنۍ مےٚ یِہوٚے کَتھ۔ دوٚپُن، "ہتا نیرا تۄہہِ پوٚپُے پوٚپ، تُہۍ کَلِنۍ کۄکَر چھِو۔" کیٛاہ ووٚنُن؟ دوٚپُن، "تُہۍ چھِو کَلِنۍ کۄکَر، تۄہہِ چھُو پوٚپُے پوٚپ۔" شُکُر رۄبَس کُن، الحمدللہ۔ کَرو بیٖبا گامٕچ، اَمِن یُس یہِ ناو چھُ یا کٔلۍ شوٗنٛد، یا أسۍ ٲسۍ وَنان أسۍ گژھو کٔلۍ شوٗنٛد، اَمِچ ناوٕچ توٲریٖخ کیٛاہ چھِ؟ اَمِچ ناوٕ توٲریٖخ چھِ یِہوٚے، یُس ہرمہِ بۄن پَہَم۔ دوٚپُن، "یہِ سُہ گوٚو کٔلۍ شوٗنٛد، ہرمہِ بۄن چھُ کٔلۍ شوٗنٛد۔ تَمہِ بۄن چھُ گاڈن، یُس کٔلۍ شیٖنسٕے وَنان۔" دوٚپُن، "اَتھ کٔلۍ شوٗنٛدٕے وَنان، أسۍ زانون کٔلۍ شیٖن ناوَس پٮ۪ٹھٕے۔ بِلکُل حظ۔ أسۍ زانون کٔلۍ شیٖن ناوَس پٮ۪ٹھٕے، بیٚیہِ باغ چھُنہٕ اَسہِ پَیہ کینٛہہ۔" توٚتام ٲسۍ أسۍ وَنان، کیٛاہ میٛانہِ سید بادشاہ، میون مکان گژھِ نہٕ دَزُن کینٛہہ۔ میٛانہِ علمدارو، میون مکان نہ گژھِ دَزُن کینٛہہ۔ اَکھ ووٚتھُس تَتٮ۪ن، دوٚپمَس، "ہے، خۄدایَس مہ دِن، ہتا خۄدایَن دیُتُس۔ مگر میون علمدار دِنہِ میٛٲنِس مکانَس دَزنہٕ۔" یہِ وٕچھ مےٚ أچھو واقعہ، اَمی ژھیٚیہِ تیٚلہِ تُل نار۔ ییٚمہِ مےٚ دوٚپ، ٹیٖنہٕ مکان تہِ وولُم گۄڈٕ تَل تام دَزُن دَزُن، ہُمٮ۪ن دٔچھَن تہِ۔ ژھیٚیہِ گوٚو نہٕ کِہیٖنۍ۔ ژھیٚیہِ گوٚو نہٕ۔ وہاب صٲب اوس رحمتہ اللہ رحمت بٔنِتھ، سُہ اوس گرِ نیران، تَران اوس ترٛال۔ بِلکُل۔ سُہ اوس أمیٖر سُنٛد تران پیٚٹھۍ بٲلۍ۔ بِلکُل۔ پَتہٕ ووت گام، چھُ گام اَکھ، تہٕ تُہۍ ووت بونٮ۪ن تَل، بیوٗٹھ تَتٮ۪ن، دیُتُن تھکا۔ اورٕ اوس پَکان جِناب تھدِ پایُک بُزرگ، تہٕ اوس پَکان شیرَس کھٔسِتھ۔ أمۍ دِژ أمِس کرٛٮ۪کھ، "ہو شیر سوارو، کور گژھکھ، ٲخٕر مَرُن چھُے۔ کیٛاہ چھُے ژےٚ علم، تی مےٚ وَنتَم، تی مےٚ پَرُن۔" جنگلن کھسان ہا بہٕ لوٗسٕم جوٲنی، مےٚ چھےٚ خبر یِہوٚے چھےٚ عبادت۔ نثر باب یہِ ہا گٔیم بدنٲمی، سر ٲسٕم کرٕنۍ سۄ کُنی کتھ۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس بٹ ساحل، تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ بزمِ تواریخ کِس 14ہِم نشستس منٛز تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ استقبال کران۔ ناظرین محترم، أسۍ چھِ وٕنکیٚس بالکل موجود زیارت شریف جناب حضرت سید سلطان کرمانی رحمتہ اللہ علیہ سٕنٛدِ زیارت شریفس منٛز، یِمن زن عرف چھُ کٔلۍ شاہ صٲب۔ تہٕ ناظرین محترم، یہِ زیارت شریف چھُ موجود ضلع کۄلگامہِ پٮ۪ٹھ تقریباً 12 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یُس زن بیٖباغ کہِ ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗریت میلیمٕژ چھِ۔ تہٕ امہِ علاوٕ کٔلۍ شوٗنٛد کہِ ناوٕ سۭتۍ یہِ زاننہٕ یِوان چھُ۔ ناظرین محترم، تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان بشیٖر صٲب، یِم زن بزمِ تواریخ کِس 14ہِم نشستس منٛز، یُس زن زیارت شریف جناب حضرت سید سلطان کرمانی رحمتہ اللہ علیہ عرف کٔلۍ شاہ صٲبنِس سلسلس منٛز اسہِ تھوڑا توٲریخ بوزناوان تہٕ امہِ علاوٕ کینٛہہ کتھٕ بوزناوان۔ تہٕ روٗزِو پروگرامس سۭتۍ جُڑِتھ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ دیُت اَسہِ پَنُن قۭمتی وقت۔ تۄہہِ ؤنِو توٲریٖخ زیارت شریف جناب حضرت سید سلطان کرمانی رحمتہ اللہ علیہ عرف کٔلۍ شاہ صٲب۔ مےٚ چھِ گُزٲرِش کَرٕنۍ، بہٕ چھُس گۄڈٕ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار، یِمو یور تشریٖف اوٚن۔ بِلکُل۔ شُکُر رۄبَس کُن، الحمدللہ، اللہ تعالیٰ ژھٕنہِ صحت اور سلامت۔ آمین۔ اللہ تعالیٰ ژھٕنہِ صحت اور سلامت۔ آمین۔ یِم گٔے رٕژٕ کَتھٕ، اَتی اَکہِ دَہَن نِش کَتھ واتان، اَتی چھُ اَمہِ سۭتۍ رٕژَر گژھان۔ بِلکُل۔ گۄڈٕ پَرٕ بہٕ کینٛہہ درود شریف، صلی اللہ علی محمد وعلی آل محمد واصحاب محمد اہل بیت، صلی اللہ علی محمد وعلی آل محمد واصحاب محمد اہل بیت، صلی اللہ علی محمد وعلی آل محمد واصحاب محمد اہل بیت، صلی اللہ علی محمد وعلی آل محمد واصحاب محمد اہل بیت، صلی اللہ علی محمد وعلی آل محمد واصحاب محمد اہل بیت۔ بسم اللہ الرحمن الرحیم۔ مےٚ یوٗتاہ پَے چھُ، بہٕ ہٮ۪کہٕ تہِ ہن ؤنِتھ، یہِ مےٚ پنٛنٮ۪ن نِش بوٗزمُت، زِٹھٮ۪ن نِش چھُ بوٗزمُت۔ بِلکُل۔ یہِ کِتھ کٲٹھۍ چھُ آمُت، کیٛاہ چھُ آمُت، یہِ بُزرگ یور، یہِ چھُ گۄڈٕ اَسہِ مُبارک یَتھ سٲنِس گامَس، یِمَن أنٛدۍ پٔکۍ گامَن تہِ۔ سٮ۪ٹھاہ مُبارک، سٮ۪ٹھاہ مُبارک۔ اَسہِ چھُ یُتھ تھدِ شانہٕ بوٚڑ ؤلی ییٚتہِ۔ تہٕ یِم أنٛدۍ پٔکۍ گام تہِ یِوان، یہِ خاص کر سون گام تہِ گژھان، أمِس خٲر و بشٲری آسہِ اوتَن گژھان، اللہ تعالیٰ چھُس اَتٮ۪ن فٲض دِوان تہٕ حاجت چھُس نیران۔ کَمہِ حاجتہٕ یی، کیٛاہ یی، کیٛاہ آسٮ۪س حاجت دِلَس منٛز، تِم چھِ اَتٮ۪ن ہٮ۪کان نیٖرِتھ۔ شُکُر رۄبَس کُن، الحمدللہ رب العالمین، یہِ چھِ مُبارکٕچ کَتھ۔ گۄڈٕ وَنہٕ بہٕ یہِ کَتھ، یَتھ ٲسۍ یِم أنٛدۍ پٔکۍ گام ییٚلہِ یِم خانٛدر ٲسۍ کَران، یِم ٲسۍ مہرازَس اَنان گۄڈٕ پٲرٲوِتھ یوٗرۍ۔ ییٚتٮ۪ن چھُ اَسہِ گام اَکھ عالم گنج، سُہ چھُ اَسہِ ہمساے گام، سُہ چھُ شُپینَس سۭتۍ یِوان۔ تِم تہِ ٲسۍ اَنان، ییٚتٮ۪ن چھُ چَک، یِم تہِ ٲسۍ اَنان، ہانی تہِ ٲسۍ اَنان، خاص کر بیٖباغ تہِ ٲسۍ یِوان۔ سیمپورِ تہِ ٲسۍ ہاران کُنہِ ساتہٕ مہراز یوٗرۍ، خانٛدر ٲسۍ کران تہٕ وٕنکٮ۪ن تہِ، وٕنکٮ۪ن تہِ، وٕنکٮ۪ن تہِ۔ أسۍ ییٚلہِ وٕنکٮ۪ن خانٛدر کرو تہٕ أسۍ چھِ ہٮ۪تھٕے کھٲلتھٕے وارٕ کارٕ، أسۍ چھِ گامَس منٛزٕے بسان۔ بِلکُل۔ اَسہِ زَن آسہِ وۄنۍ کورِ خانٛدر، پَتہٕ یی تورٕ اَسہِ وارٕ کارٕ مہراز، تٔمِس تہِ وَنان، نسا گۄڈٕ گژھ سا ژٕ اوٚتُے بُزرگَس نِش، اَسہِ چھُ رُٹیٖن اوٚت گژھنُک، گۄڈٕ گژھ سا اوٗرۍ، گۄڈٕ سُہ چھُ اورَے یِوان۔ بِلکُل۔ تہٕ اَتہِ چھُ اللہ تعالیٰ پَتہٕ تَتھ خانٛدرَس تہِ جانہِ بۄن رٕتۍ پٲٹھۍ بِلکُل دِوان۔ حظ۔ بِلکُل، بِلکُل صحیح کَتھ، اَتھ چھُنہٕ دوٚیِم راے کانٛہہ۔ بِلکُل حظ۔ تہٕ یہِ جِناب چھُ آمُت، بہٕ وَنہٕ یِہوٚے کَتھ، یۄس یِم پَنٕنٮ۪ن پَتہٕ تِمَن، یِم أمِس شاگِرد ٲسمٕتۍ، بہٕ چھُس وَنوکھ شاگِردٕ یا طٲلب وَنوکھ، تِمَن یہِ پَتہٕ أمۍ ووٚنمُت چھُ، تِمو چھُ پَتہٕ برونٛٹھ کُن پَکنومُت، سُے توٲریٖخ چھُ اَسہِ نِش۔ بِلکُل۔ باقٕے درٛاو نہٕ یہِ ریٚچھنامَن منٛز نہٕ، ژھانٛڈو اَسہِ واریاہَن جایَن، تہِ تہِ آو نہٕ أتھۍ کینٛہہ۔ أمۍ سُنٛد توٲریٖخ کیٛاہ چھُ، کَتہِ چھُ آمُت، کیٛاہ چھُ آمُت، مگر یہِ اَسہِ بوٗزمُت چھُ، أسۍ ہٮ۪کو تِژٕے ہَن ؤنِتھ۔ بِلکُل حظ۔ أسۍ ہٮ۪کو تِژٕے ہَن برونٛٹھ کُن پَکنٲیِتھ۔ بے شک۔ تہٕ یہِ چھُ اَکھ رٮ۪وایت وَنان، دَپان چھِ، یہِ ہسا اوس ہۄتہِ شُپین اَپٲرۍ میون چھُ گام، تَتھ چھِ وَنان ناڈٕ پورہ۔ یہِ ہسا چھُ اوسمُت تٔتی۔ یہِ چھُنہٕ ہٲیِتھ پیداوٲرِس تَتی چھا یا کَتہِ چھا، مگر اوسمُت تَتہِ، أمۍ سٕنٛدِ کرٛالَس نِش اوسمُت غلبَس کالَس بِہِتھ۔ بِلکُل۔ 4 ؤرِین چھُ اوسمُت، 6 ؤرِین چھُ اوسمُت، تٔمِس ٲس کَتھا پَننہِ آیہِ ؤنمٕژ۔ بے شک۔ پَتہٕ یہِ آیہِ واریاہ کال گٔژھِتھ، تِمَن ٲسمٕژ گَرِ گاو، یہِ مےٚ بوٗزمُت چھُ، بہٕ وَنہٕ صحیح کَتھ۔ بِلکُل حظ۔ تِمَن ٲسمٕژ گَرِ گاو، پَتہٕ ٲسمٕژ سۄ دۄد دِوان غلبہٕ، مگر شِکَم دار ٲس نہٕ تِمَن روزان سۄ۔ کِہیٖنۍ تہِ۔ پَتہٕ ووٚن تٔمۍ یارٕ بَلَس پٮ۪ٹھ یِتھَے پٲٹھۍ، مےٚ کَتھ چھُ گَرِ موٚژاہ، خۄداے سُنٛد ٹوٹھ، ٹوٹھ کَتہِ وَنہِ، دوٚپُن موٚژاہ چھُ، گاو چھُ دۄد دِوان غلبہٕ تہٕ مگر سُہ چھُنہٕ کَتھا وَتھا کَران کِہیٖنۍ۔ پَتہٕ ییٚلہِ سۄ اورٕ آیہِ، وٲژ گَرٕ تہٕ أمۍ دۄہ چھا، أمِس چھِ اَمہِ دۄہ دَپان کَتھ کٔرمٕژ تَتٮ۪ن، یہِ چھُس بہٕ بوزان پرٛانہِ نِش۔ بِلکُل۔ أمِس ووٚن، اچھا، بہٕ نیرٕ وۄنۍ۔ تٔمِس تھٲوِتھ خانٛدارَس سلام۔ دٔپزٮ۪س، سُہ درٛاو۔ اگر بہٕ آرَس اَپور اوسُس توٚرمُت، بے شک۔ تیٚلہِ پھیرٕ نہٕ بہٕ واپَس۔ بِلکُل۔ اگر بہٕ آرَس یَپارِ اوس، تیٚلہِ ما یِمہٕ واپَس۔ بِلکُل۔ پَتہٕ چھُ تَتھ گامہٕ اَکھ تٔتی، تَتھ وَنان، اَتھ رٔمبیٛار بٔٹھِس پٮ۪ٹھٕے، تَتھ وَنان زوٚوُر۔ زوٚوُر چھُ بیوٗٹھمُت، پَتہٕ کۭتِس کالَس بیوٗٹھمُت، رٮ۪تھ چھا بیوٗٹھمُت، 4 دۄہ بیوٗٹھمُت، 6 دۄہ بیوٗٹھمُت، بِلکُل۔ تَتہِ اوس سُہ کَنہِ مُبارک نوٗنٕے پیورُس تام، وۄنۍ چھُکھ تعمیٖر کوٚرمُت۔ بِلکُل۔ تَتھ تہِ لیکھِتھ کٔلۍ شاہ صٲبٕے۔ تَتھ تہِ لیکھِتھ، تَتہِ پٮ۪ٹھ چھُ یور آمُت، أمِس چھُ اوسمُت سفید گُر سوارِ۔ بِلکُل۔ أمِس چھُ اوسمُت سفید گُر، سوارِ۔ ییٚلہِ یہِ یور ووتمُت چھُ۔ پَتہٕ چھُ أمۍ تھوٚومُت سُہ ہۄتٮ۪ن، تَتہِ چھِ وَنان چَک أسۍ، سُہ چھُ تٔتی جِناب وَنان، تِمو چھُ اَتھ مَڑگُزار بَنومُت، تَتہِ کَنہِ مُبارک نوٗنٕے وٕنکٮ۪ن تہِ۔ بِلکُل۔ أسۍ ٲسۍ تور گژھان، دَپان ٲسۍ جُمعہ دۄہ تَتھ رَتھ یِوان۔ بِلکُل۔ پَتہٕ ٲسۍ توٚتَن گژھان، تَتھ ٲسۍ رٕکھ دِوان شُرۍ۔ بِلکُل۔ تہٕ باسان اوس، اَہَن سا، تَتھ چھُ رَتھ ہیوٗ بِلکُل۔ یِوان۔ سُہ اوس سُہ رَتہٕ رَکھ ٲسۍ کھَسان، ییٚلہِ تَتھ کُنہِ جایہِ رٕکھ دِمہٕ ہا، تَتھ ٲسۍ رَتہٕ رَکھ ٲسۍ کھَسان۔ آز تہِ چھِ سۄ وٕنکٮ۪س چھِ وٕنکٮ۪ن تہِ موٗجوٗد، تَتہِ چھُ مَڑگُزار، تِمو چھُ مَڑگُزار گوٚنڈمُت۔ وۄنۍ تِمو نوٚمُت پرٛٲنِس مَڑگُزارَس منٛز چھُ وٕنکٮ۪ن سۄ کٔنۍ موٗجوٗد۔ بیٚیہِ چھُ اوسمُت تازٕ تھوٚمُت تٔتی، تَتھ چھِ أسۍ وَنان ہُم کُل وٕنکٮ۪ن تہِ۔ تَتھ اوس کُل کھوٚتمُت، تَتھ ٲسۍ وَنان ہُم کُل۔ ہُم کُل۔ تَتھ جاگہ چھِ أسۍ وٕنکٮ۪ن تہِ وَنان ہُم کُل، ییٚتٮ۪ن وٕنکٮ۪ن بَس سٹینٛڈ اَسہِ پھٮ۪رٕ کَنۍ چھُ مینَس پٮ۪ٹھ۔ بِلکُل حظ۔ پَتہٕ چھُ یور آمُت تہٕ سکوٗنیت چھَنہٕ کٔرمٕژ ییٚتی۔ پَتہٕ چھِ یِم پَنٕنۍ طٲلب أمِس یور آمٕتۍ، تِم وٲتۍ بٔستی لٲجمٕژ۔ اَہَن حظ، آ۔ پَتہٕ چھُ یہِ دُنیا منٛز درٛامُت، پَتہٕ چھُ سُہ کرٛالہٕ بوے تہِ آمُت أمِس اوٗرۍ۔ سُہ تہِ پَتہٕ أتنی اوسمُت، سُہ چھُ پَتہٕ أمِس پایَن تَلَے تٔتنی۔ تہٕ تۄہہِ آسیو سُہ وٕچھمُت تہِ وارٕ کارٕ خۄدایَس حوالہٕ۔ بِلکُل۔ تہٕ پَتہٕ اوس أمۍ أمِس کَترِ پرٛٮ۪نٛگا تہِ بَنومُت، تٔمۍ ٲسۍ أمِس بوٗٹھ تہِ بَنومُت، تٔمۍ ٲسۍ کٕم چیٖز اَہَنٛدِ خٲطرٕ بَنٲومٕتۍ، تِم چھِ موٗجوٗد تہِ وٕنکٮ۪ن۔ البتہ تَتھ بوٗٹَس چھُ أکِس کھۄرَس منٛز نا گوٚمُت کَترِ حظ نا، بِلکُل۔ اَدٕ تِم چھِ اَتہِ موٗجوٗد وٕنکٮ۪ن، تِم توٚبرُکات چھِ وٕنکٮ۪ن تہِ موٗجوٗد۔ تہِ چھِ کَتھا یِتھَے پٲٹھۍ پَکان تہٕ شُکُر رۄبَس کُن، الحمدللہ رب العالمین۔ پَتہٕ چھُ أمۍ یِمَن پنٛنٮ۪ن یِمَن ووٚنمُت، دوٚپنَکھ، تِمو دوٚپُس، نہ، اَسہِ کیٛاہ چھُ کَرُن؟ یِم أمِس طٲلب، نہ، تۄہہِ چھُو میٛٲنۍ کۄکَر، تۄہہِ چھُو پوٚپُے پوٚپ۔ یَپٲرۍ تُہۍ نیٖرِو، بِلکُل۔ تَپٲرۍ چھُو پوٚپُے پوٚپ۔ پوٚپ۔ مےٚ پیٚیہِ گۄڈٕ کَتھا اَکھ یاد، بہٕ گوس تھَزِ پاکِس بُزرگَس نِش بِلکُل۔ پانہٕ۔ بِلکُل۔ سُہ اوس ییٚتہِ اللہ پورِ۔ بِلکُل حظ۔ خبر بوٗزمُت ما آسِوٕ، قٲدِر صٲب ٲسۍ تٔمِس وَنان رحمتہ اللہ علیہ، رحمت بٔنِتھ۔ بہٕ ییٚلہِ تٔمِس نِش گوس، تٔمۍ تہِ ووٚن مےٚ یِہوٚے کَتھ۔ دوٚپُن، ہتا نیرا تۄہہِ پوٚپُے پوٚپ، تُہۍ کَلِنۍ کۄکَر چھِو۔ کیٛاہ ووٚنُن؟ دوٚپُن، تُہۍ چھِو کَلِنۍ کۄکَر، تۄہہِ چھُو پوٚپُے پوٚپ۔ شُکُر رۄبَس کُن، الحمدللہ رب العالمین۔ اَسہِ یَپٲرۍ نیرو، تَپٲرۍ جِناب ووٚنُم چھُ اَسہِ اللہ تعالیٰ رُتُے کَران۔ اَہَن حظ، آ۔ ییٚتہِ زَن أسۍ کَتھ کَرو بیٖبا گامٕچ، اَمیُک یُس یہِ ناو چھُ یا کٔلشوٗنٛد، یا أسۍ ٲسۍ وَنان أسۍ گژھو کٔلشوٗنٛد، اَمِچ ناوٕچ توٲریٖخ کیٛاہ چھِ؟ اَمِچ ناوٕ توٲریٖخ چھِ یِہوٚے کَتھ، أمِس چھُ یَتھ بُزرگَن ناو کوٚرمُت کٔلشوٗنٛد۔ اَتھ چھِ وَنان کٔلۍ شاہ صٲبُن گژھو۔ بِلکُل۔ کٔلۍ شاہ صٲب چھُ اَتھ سۭتۍ پٮ۪وان بِلکُل۔ تھاوُن۔ بہٕ اوسُس اَکہِ دۄہ یِتھَے پٲٹھۍ وَتہِ پَکان، پَتہٕ سَمکھیو مےٚ شُپینُک نفرا اَکھ، تہٕ سُہ اوس وٲنٛسہِ غلبہٕ، مےٚ باسان 70-80 اوس، تہٕ بہٕ اوسُس لۄکٹُے۔ بِلکُل۔ تٔمِس ٲس کارا کُلیا دِتھ، کیٛازِ دُتھ چھُ شوٗبان سوپور کٮ۪ن، کارا کُلی شوٗبان شُپین کٮ۪نٕے۔ ییٚلہِ شُپین کِس کارا کُلی آسان، سُہ گژھان بَڑٕ رُت پَسنٛد یِوان۔ پَتہٕ ٲسۍ وَتہِ پَکان، دوٚپُن، "ژٕ کَتہِ آسان؟" مےٚ چھِ باسان بیٚیہِ باغ۔ دوٚپُن، "سُہ کَتہِ گوٚو؟" مےٚ ہرمہِ بۄن پَہَم۔ دوٚپُن، "یہِ سُہ گوٚو کٔلۍ شوٗنٛد، ہرمہِ بۄن چھُ کٔلۍ شوٗنٛد۔ تَمہِ بۄن چھُ گاڈن، ییٚمِس کٔلۍ شیٖنسٕے وَنان۔" دوٚپُن، "اَتھ کٔلۍ شوٗنٛدٕے وَنان، أسۍ زانون کٔلۍ شیٖن ناوَس پٮ۪ٹھٕے۔ بِلکُل حظ۔ أسۍ زانون کٔلۍ شیٖن ناوَس پٮ۪ٹھٕے، بیٚیہِ باغ چھُنہٕ اَسہِ پَیہ کِہیٖنۍ تہِ۔ کینٛہہ۔" توٚتام ٲسۍ أسۍ وَنان کٔلۍ شوٗنٛدٕے تہٕ پَتہٕ جِناب ووٚنُم، أمۍ گٔڑے پَتہٕ کاکَز رایہِ، بِلکُل۔ کاکزَن تَل اوس یہِ بیٚیہِ باغ، کیٛازِ ییٚتہِ چھِ ٲسمٕتۍ بیٚیہِ کُلۍ زیادٕ۔ بِلکُل۔ تِم بَم ژوٗنٛٹھۍ کُلۍ، ییٚتہِ چھُ اوسمُت گَنٮ۪ر تِہُنٛد۔ بِلکُل۔ پَتہٕ چھُ ییٚتہِ تَمہِ دۄہ لارَم صٲبَن لیوٗکھمُت، یَتھ لیکھو بیٚیہِ باغ۔ بِلکُل۔ کیٛاہ لیکھو؟ بیٚیہِ باغ۔ بیٚیہِ باغ۔ کٔلۍ شوٗنٛد چھُنہٕ یَتھ آمُت لیکھنہٕ۔ بِلکُل۔ اگر تَمہِ گٔڑۍ آسہِ ہا کاکزَن منٛز کٔلۍ شوٗنٛد آمُت لیکھنہٕ، تَمہِ گٔڑۍ گژھِ ہا کٔلۍ شوٗنٛدٕے۔ بِلکُل۔ تٔمۍ لیوٗکھمُت، ییٚتہِ چھِ بیٚیہِ کُلۍ زیادٕ، یَتھ لیکھو بیٚیہِ باغٕے۔ بِلکُل۔ خٲر، تٔمِس تَمہِ گٔڑۍ سُے لارَم صٲبَس پَسنٛد آمُت تہٕ شُکریہ، اَتھ منٛز چھُ أسۍ شُکُر بٔنِن، الحمدللہ رب العالمین۔ تہٕ باقٕے جناب مرحوٗم چھُ أمۍ سٕنٛز سکوٗنیت پَتہٕ ییٚتی روٗزمٕژ، بی باغَس منٛزٕے۔ تہٕ پوٚکمُت چھُ پَتہٕ یِتھَے پٲٹھۍ جناب مرحوٗم، وٕنکٮ۪ن چھُ گام چُلَس 500۔ تَمہِ گٔے أسۍ ترٛےٚ یا ژور نفر أمِس سۭتۍ آمٕتۍ۔ بِلکُل۔ پَتہٕ چھُ اَتھ واریاہ کال گوٚمُت۔ بِلکُل۔ تہٕ عزیز محترم، یہِ فرموو یِمو تواریٖخ جناب حضرت سید سلطان کرمانی رحمتہ اللہ علیہ عرف کلہٕ شاہ صٲب، یُس زَن بی باغ علاقَس منٛز موجوٗد چھِ، یِہٕنٛز کینٛہہ تواریٖخ کہِ یِم بُزرگ کَتہِ پٮ۪ٹھ چھِ آمٕتۍ۔ وۄنۍ یَژھو بشیٖر صٲبَس نِش زانُن کہِ تھوڑا بہت کینٛہہ کرامات یۄس زَن یَتھ گامَس منٛز یا أنٛدۍ پٔکۍ علاقَن منٛز مشہوٗر چھِ۔ مےٚ ووٚنُے، مےٚ چھِ تُہٕنٛز کَتھ صحیح۔ بِلکُل۔ بہٕ چھُس فخر کران، فخر کران یَتھ گامَس منٛز، یَتھ منٛز یُتھ تھدِ پایہِ ولی خۄداے اَسہِ باغن چھُ آمُت۔ کیٛازِ مےٚ ووٚن وٕنکٮ۪ن تہِ وقتاً فوقتاً اوٚتَن لُکھ واتان۔ بِلکُل۔ فٲضَس منٛز چھِ وٕنکٮ۪ن تہِ جناب مرحوٗم اَتہِ کٔمی چھَنہٕ کینٛہہ۔ گۄڈٕ پیٚیَم کَتھ اَکھ یاد، مےٚ چھُ ژرارِ شریٖف پَسنٛد یِوان، شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ، بہٕ ییٚلہِ تور گژھٕ، بہٕ چھُس پایدٔلۍ گژھان۔ بِلکُل۔ مےٚ چھُ بیٛاکھ نفرا سۭتۍ، أسۍ ؤتھۍ تیٚلہِ سارِ بۄن، ییٚتہِ یہِ رومہٕ ؤتھۍ بۄن تہٕ کھٔتۍ وُڑُر مٔنٛزۍ، چھِ پَکان۔ أسۍ وٲتۍ گامَس أکِس، تَتھ چھِ وَنان تُجن۔ کیٛاہ چھِس وَنان؟ تُجن۔ تُجن۔ أسۍ ییٚلہِ اوٚت وٲتۍ، جناب مرحوٗم، تہٕ گامَس منٛز تہِ وٲتۍ، اَتہِ گٔے کیٛاہ نار ہیوٗ۔ کیٛاہ گوٚو؟ نار۔ یہِ چھُس بہٕ أچھو واقعہ وٕچھان، أچھو۔ بِلکُل حظ۔ اَتھ چھُ باغہِ ترٛےٚ، مکان چھُ اَکَے۔ بِلکُل۔ مٔنٛزمِس حِصَس چھِ ژھیٚیہِ دِتھ۔ ییٚمہِ کِس أنٛدمِس تہِ ٹیٖن دِتھ، ییٚمہِ کِس أنٛدمِس تہِ ٹیٖن دِتھ۔ بیٚیہِ چھِ یِمَن کِچَن دِنۍ لَرِ۔ تہٕ مٔنٛزمِس أکِس چھُ، مگر باغہِ چھِ ترٛےٚ بارٕنۍ۔ بِلکُل۔ یِم چھِ ترٛےٚ بارٕنۍ۔ ترٛےٚ بارٕنۍ۔ مٔنٛزمہِ باغ، اَتھ چھِ ژھیٚیہِ دِتھ، یِمَن دۄن چھِ ٹیٖن دِتھ۔ أسۍ تہِ گٔے اوٚتَن تماشہٕ وٕچھنہِ، ییٚلہِ نار گٔے کرٛٮ۪کھ، أسۍ تہِ لَرِ اوٚتَن۔ یُس لٔڑکی درٛاے، أمِس ژھیٚیہِ چھِ دِتھ، سۄ چھِ سۄنہٕ سٲنۍ لٔڑکی۔ أمۍ دِژ کرٛٮ۪کھ، میٛانہِ سید بادشاہ، میون مکان گژھِ نہٕ دَزُن کینٛہہ۔ بِلکُل۔ میٛانہِ علمدارو، میون مکان نہ گژھِ دَزُن کینٛہہ۔ اَکھ ہا ووٚتھُس اَتٮ۪ن، دوٚپمَس، ہے، خۄدایَس مہ دِن، ہتا خۄدایَن دیُتُس۔ مگر میون علمدار دِنہٕ میٲنِس مکانَس دَزنہٕ۔ بِلکُل۔ یہِ وٕچھ مےٚ أچھو واقعہ، اَمی ژھیٚیہِ تیٚلہِ تُل نار۔ ییٚمۍ مےٚ دوٚپ، ٹیٖنہٕ مکان تہِ وولُن گۄڈٕ تَل تام دَزُن، دَزُن، ہُمہِ اَندٕ چھَنہٕ تہِ۔ ژھیٚیہِ گوٚو نہٕ کِہیٖنۍ۔ ژھیٚیہِ گوٚو نہٕ کِہیٖنۍ۔ أسۍ چھِ زٕ نفر، بہٕ درٛاس توٚتام تَتٮ۪ن کِہیٖنۍ، یوٚتام نہٕ پَتہٕ رومہٕ پیٚیہِ یِتھ، تِم کھٔتۍ پَتہٕ تَتھ پَشَس پٮ۪ٹھ۔ پَتہٕ کھٔتۍ أسۍ تہِ، سۄ ژھیٚیہِ وٲج اَسہِ تَہہ تَہہ، تَہہ تَہہ، مگر تَتھ کوٚر کٔمۍ تام واس، یہِ بیٖٹھ سُم، ژھیٚیہِ گوٚو نہٕ کِہیٖنۍ۔ یہِ پیوٚم اَتھ پٮ۪ٹھ یاد، یِمَن نِش چھُ وٕنکٮ۪ن کرامت، بِلکُل۔ مگر ییٚلہِ منٛگُن تَگہِ، ییٚلہِ منٛگُن تَگہِ۔ تہٕ پَتہٕ چھُ سون یہِ کلہٕ شاہ صٲب، أمۍ چھُ دۄن چیٖزَن اَسہِ ییٚتہِ تھوٚمُت نا، اَکھ ڈونٛٹھَس، بیٚیہِ نارَس، یِم چھِ أمۍ سٕنٛز کرامات۔ بِلکُل۔ بیٚیہِ اوس اورٕ سٕہہ تہِ یِوان۔ بِلکُل۔ اورٕ اوس سٕہہ تہِ یِوان۔ اہن حظ، آ، بِلکُل، مےٚ چھُ یہِ وارٕ پَے، گَرِ پنٛنہِ زبٲنۍ تہِ بوٗزمُت، تِمو چھُ أچھو تہِ وٕچھمُت۔ مگر أسۍ ٲسۍ یَتھ وُڑُر منٛز شۄنٛگان۔ بِلکُل۔ اَہن گوٚو واریاہ کال، أسۍ ٲسۍ اَتھ وُڑُر منٛز شۄنٛگان، جناب محترم آیہِ، تیٚلہِ ٲسۍ مٔہۍ تہِ آسان، بِلکُل۔ ٲبی اوس زٔمیٖن، پَتہٕ ٲسۍ اُکنُے کھسان شۄنٛگنہِ۔ پَتہٕ ٲس اَپٲرۍ وَتھ تٔمِس، تَتھ وَتہِ گٔنٛڈٕکھ تار۔ بِلکُل۔ سُہ اوس باغہٕ اَکھ، أکۍ سُنٛد بادام باغہٕ، تَتھ گٔنٛڈٕکھ تار۔ پَتہٕ ییٚلہِ آیہِ، پَزیو تارِ منٛز، سارن بٲگِس سٕہہ، برٛٮ۪سوار چھُ۔ أمۍ دِ دَم۔ ییٚلہِ أمۍ دَم دِژ، سٲرٕے وُڑُر منٛز ییٖتیٛاہ أمۍ دَم بوٗزۍ، تِم ژٔلۍ سٲری۔ تِم ژٔلۍ سٲری۔ جناب مرحوٗم، یِمو سٕہہ دِوان کرٛٮ۪کھ۔ جناب مرحوٗم، أڑۍ آیہِ گرٕ ژٔلِتھ، أڑۍ ژٔلۍ خبر تام تہٕ تَتھ منٛز ییٚلہِ تہٕ مگر پَتہٕ گٔے سُمن پرٛوٗف، نہ سا اور چھُ سٕہہ وارٕ کارٕ واتان، یِمن جگہن پٮ۪ٹھ چھُ سٕہہ واتان۔ یعنی کہِ یہِ چھُ تۄہہِ پننیو أچھو وُچھمُت؟ بِلکُل، یِم واقعہ چھِ مےٚ پننیو أچھو وُچھمٕتۍ۔ شُکُر رۄبَس کُن۔ تۄہہِ نِش یَژھو زانُن کہِ مُختٔلِف زِیارتَن ہُنٛد چھِ أسۍ رۄخ کران، تَتہِ چھِ یِہے توٲریٖخ میلان کہِ یَتھ زِیارت شریٖفَس پٮ۪ٹھ اوس سٕہہ یِوان۔ سٕہہ کیٛازِ چھُ اَتھ زِیارت شریٖفَس پٮ۪ٹھ یِوان؟ تَتھ چھُ وجہ، سَمجھ میون گوٚبُر، لۄکُٹ چھُکھ بَچہٕ۔ وہاب صٲب اوس رحمتہ اللہ رحمت بٔنِس، سُہ اوس گرِ نیران، تَران اوس ترٛال۔ بِلکُل۔ سُہ اوس أمیٖر سُنٛد تران پیٚٹھۍ بٲلۍ۔ بِلکُل۔ پَتہٕ ووت گام، چھُ گام اَکھ، تہٕ تُہۍ ووت بونٮ۪ن تَل بیوٗٹھ تَتٮ۪ن، دیُتُن تھکھا۔ اورٕ اوس پَکان جناب تھدِ پایُک بُزرگ، تہٕ اوس پَکان شیرَس کھٔسِتھ۔ أمۍ دِژ أمِس کرٛٮ۪کھ، ہو شیر سوارو، کور گژھکھ، ٲخٕر مَرُن چھُے۔ کیٛاہ چھُے ژےٚ علم، تی مےٚ وَنتَم، تی مےٚ پَرُن۔ دوٚپمَس، ژےٚ منٛز کُس علم چھُ، ییٚمۍ ژےٚ شیر سوارِ سوٗزُے اللہ تعالیٰ ہَن؟ مےٚ وَن تہٕ یِہوٚے علم۔ أمۍ دوٚپُس، پَکھ یورٕ پَہَن۔ تٔمۍ تُج زٮ۪و ترٛٲونَس ٲسَس منٛز تہٕ جناب ووٚنُم پَتہٕ یہِ ہا یہِ یِمَن تھدِ پاکٮ۪ن بُزرگَن نِش چھِ یِم واتان، شیر چھِ یِمَن نِش واتان۔ ہر کٲنٛسہِ بُزرگَس نِش تھدِ پایُک ولی خۄداے آسہِ، تِمَن نِش چھِ واتان۔ شُکُر رۄبَس کُن، الحمدللہ رب العالمین۔ بِلکُل۔ تہٕ ییٚلہِ نہٕ یِمَن نِش پَتہٕ تہِ کوٚت گژھِ۔ حضرت، تۄہہِ نِش یَژھو زانُن کہِ یُس اَمیُک تعمیٖرات وغیرہ یا اَمہِ علاوٕ کانٛہہ عُرس مُبارک چھُ اَتھ منٛز انعقاد سپدان؟ تَتھ چھُ وجہ جناب، اَسہِ چھُنہٕ توٲریٖخ أمۍ سُنٛد ہٲوِتھ کینٛہہ۔ بِلکُل۔ یہِ کر چھُ دُنیا منٛز درٛامُت، بِلکُل۔ یہِ کر چھُ آمُت، تہِ چھُنہٕ اَسہِ ہٲوِتھ کینٛہہ، کیٛازِ اَتھ کَرِ اَسہِ غلبہٕ کٔشِش۔ مےٚ ہیوٚت ٲسۍ نہٕ اَتھ کَرِ غلبہٕ کٔشِش۔ اَتہِ چھُ قبرِ مُبارکَس پٮ۪ٹھ کَنۍ، کَنہِ مُبارک پٮ۪ٹھ کَنۍ تھٲیِتھ۔ بِلکُل۔ مگر تَتھ تہِ وٕچھوکھ، تَتھ چھُ لیکھِتھ، مگر سُہ آو نہٕ أتھۍ۔ کِہیٖنۍ تہِ۔ اَہَن حظ، سُہ آو نہٕ أتھۍ کینٛہہ، سُہ اوس زَن یہِ گوٚلمُت ہیوٗ۔ تہٕ أمۍ سُنٛد چھُنہٕ ہٲوِتھ کینٛہہ، یہِ کر چھُ دُنیا منٛز درٛامُت، أمۍ سُنٛد مُبارک، وۄرثہِ مُبارک کر چھُ۔ تہٕ وۄنۍ کوٚر اَسہِ پَنُن انداز، یعنی عقلہِ مُطلق چھُس بہٕ وَنان۔ بِلکُل۔ أسۍ ٲسۍ ییٚتہِ بنڈارٕ کران برونٛٹھ، پَتہٕ ٲسۍ أسۍ شُرۍ کران جمع، پَتہٕ اوس أمۍ شیوا ویوا کوٚرمُت، سُہ اوس کَنہِ صٲبُن چہلہٕ۔ اچھا۔ تور اوس سُہ گژھان جناب وَنان، پَتہٕ اوس تورَے آمُت۔ بِلکُل۔ پَتہٕ لوٚگ أمۍ، سُہ اوس نَیہِ تہِ وایان تہٕ بٲتھ تہِ وَنان۔ بِلکُل۔ سُہ آو تورٕ، أمۍ چھُ جناب وَنان، اَتٮ۪ن اوس برٛنٛجہِ کُجا بیوٗٹھ أتی، لوٚگ تٔمۍ أتی بٲتھا وَنُن۔ بیٚیہِ وٲیِن نَیہِ، بہٕ تہِ گوس اوٚتَن۔ بٲتھ زٕ مۄکلٲیِم ؤلِتھ تہٕ مگر اوٚش چھُ وَسان زبردست۔ تھوٚد ووٚتھ، دوٚپنَس، "مےٚ حظ دِژ کھورَن تَل جاے، ییٚتہِ نہٕ دِم جاے۔" بِلکُل۔ ییٚتہِ نہٕ۔ یہِ کوٚرُن دَہ، یہِ چھُ مےٚ وٕنکٮ۪ن تہِ یاد، یہِ کوٚر تٔمۍ دَہ۔ اللہ تعالیٰ کٔرِنَس مغفرت۔ بِلکُل۔ پَتہٕ گوٚو کینٛہہ ٹایم، جِنابہِ ووٚنُم، بہٕ چھُس نہٕ گَرِ کینٛہہ، بہٕ اوسُس اوٗرۍ گوٚمُت کامہِ، اورٕ آس بہٕ تہٕ بہٕ ووتُس گَرٕ، گَرِکیو دوٚپ، "ہے، بٕڈٕ درٛاو دُنیا منٛز۔" دوٚپُس، "وۄنۍ کیٛاہ کوٚرُتھ؟" دوٚپُس، "سُہ نیوٗ پُلوامہِ کیو۔" سُہ یوت نہٕ تٔمۍ ذِمہٕ۔ نہ حظ نہ، سُہ نیوٗ تِمو شُریو، سُہ اوس پُلوامہِ، تٔمِس ٲسۍ شُرۍ پُلوامِکۍ، سُہ نیوٗ پَتہٕ تِموٕے۔ مگر اوس بِذٲتی ییٚتہِ کُے۔ بِلکُل۔ موج ٲس تٔمِس ییٚتچی، پرٛژھیومُت ییٚتی۔ پَتہٕ لاسٹَس تہِ اوس ییٚتی، مگر سُہ آیو اَمی غرضہٕ، دَپہِ ییٚتھۍ مَلگزارَس منٛز جاے، مگر سُہ ہیوٚت نہٕ أمۍ ذِمہٕ کینٛہہ تہٕ سُہ گوٚو، نیوٗکھ پَتہٕ توٗرۍ جِنابہِ منٛز تہٕ وۄنۍ چھُ مےٚ تہِ وَنُن کینٛہہ تہٕ بیٛاکھ واقعہ چھُم یاد، ییٚتہِ اوس دٔدُر کوٹُک۔ جِنابہِ ووٚنُم، اللہ تعالیٰ نوٲجنَس رحمتَس منٛز، تہٕ تٔمِس ٲسۍ وَنان غلام محمد گنایی۔ سُہ اوس وازٕ کٲم برونٛٹھ کران، ییٚتی اوس وازٕ کٲم کران، یِمن گامن منٛز اوس وازٕ کٲم کران، مانہ ہو ماز اوس، تِم ٲسۍ بارٕنۍ زٕ رٕتۍ خۄدایَن کٔرمٕتۍ۔ اللہ تعالیٰ نوٲجنَکھ مغفرتس منٛز۔ تٔمۍ کٔر کٲم، جِنابہِ ووٚنُم، سُہ اوس یِمن کۄلن یہِ کھالان یہِ گنٛد ونٛد لورِ سۭتۍ۔ پتہٕ ٲسۍ خلق وَنان، "یہِ حظ چھُ فٲطر۔" بِلکُل۔ بہٕ تہِ اوسُس وَنان، بیٛاکھ تہِ اوس وَنان، لُکہٕ مَتہِ چھِ غلبہٕ۔ دَپان، ییٚتٮ۪ن اکھ حُسین پٲدٕ گژھِ، تَتٮ۪ن چھِ ساسَن منٛز یزیٖد گژھان پٲدٕ۔ بِلکُل۔ جِنابہِ ووٚنُم، لُکھ ٲسۍ أمِس غٲبت کران، "ہو، یہِ حظ ژَٹان یورٕ آب، پننہِ کۄلہِ چھُ آب ترٛاوان۔" بِلکُل۔ مگر کران اوس نہٕ زان، سُہ اوس کُنہِ جایہِ وٕچھان پَن، کھالان اوس بٔتھِس، کُنہِ جایہِ وٕچھان کینٛہہ چھُ کھالان۔ وۄنۍ اوس گاڑِ کھسان، پَتہٕ زَن یِیَس کانٛہہ لیٖٹر کِراے منٛگنہِ، وَلہٕ سا دِ کِراے، دَپان اوس، "ہے، بہٕ چھُس ٲروَنہِ پٮ۪ٹھ تہٕ أہربل تام مِرٲبۍ، بہٕ دِمَے نہٕ کِراے۔" تٔمِس ٲس ناز تہِ، سُہ کیٛاہ دِیہِ ہا؟ مگر وَنُن اوس۔ تٔمۍ حظ کٔر کٲم اَکہِ دۄہ، بہٕ حظ چھُس مِشیٖن پٮ۪ٹھ نیوٗمُت دانہِ، جِنابہِ مطلب پوٚت ہارُت چھُ نومبر، نومبر پٔتِم دۄہ چھُ۔ بِلکُل۔ مےٚ نیوٗمُت دانہِ اوٚبُر ہیوٗ کیٛاہ تام، مےٚ نیوٗمُت دانہِ مِشیٖن پٮ۪ٹھ۔ وۄنۍ چھِ أتنی کَتھا کَتھا کَران تہٕ مےٚ ووٚن أمِس مِشیٖن وٲلِس، "ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مِشیٖن دِژے مےٚ نظرا۔ ژَرِ آسہٕ یِوان، تِم ٲسۍ کھٮ۪وان میون دان پھوٚل، بیٚیہِ سُنٛد دان سیرا۔ ژےٚ کیٛاہ چھُکھ کوٚرمُت؟ ژےٚ چھُتھ تھٲومٕژ یہِ چِڑٕ بنٛد، ٲخٕر ژےٚ چھُتھ غلط کوٚرمُت۔" تٔمۍ دوٚپ، تِمو کَران پَتہٕ یِم رٮ۪کہٕ اَتٮ۪ن، پَتہٕ یُس یِم ٲسۍ وٲرۍ آسان دانٮ۪س، سُہ پھِران یِمنٕے رٮ۪کَن پٮ۪ٹھٕے۔ تِم آسہٕ پَتہٕ گژھان اَتھ منٛز، مےٚ دوٚپ، خبر کانٛہہ تھدِ پایُک بُزرگ کھٮ۪وان بَتہٕ پھوٚلہ، یہِ چھُ گژھان غلط۔ بہٕ ہا تُلہٕ وۄنۍ دان سیر، ییٚلہِ دانہِ پھِرِ، بہٕ تُلہٕ دان سیر، ترٛاوٕ یِمَن نٮ۪بَر کُن، بِلکُل۔ ییٚمِس مرحبا آفریٖن چھُ۔ أسۍ چھِ یِمَے کَتھٕ کَران، چھِ تٔتی بِہِتھ۔ تاہم پیٚیہِ مَمہٕ گَنَے وٲتِتھ، مغفرت کٔرِنَس خۄدا۔ بِلکُل۔ أمِس پیٚیہِ نظر۔ أمۍ دوٚپ، دوٚپُن، "وَلہٕ سا بہٕ ژھانہٕ یہِ مِشیٖن منٛز بنٛد۔" یِمو ٲسۍ ژھُنمٕژ، کوٚر یِمو کوٚر سُہ لاٹہِ اوس یورَے، أمِس ٲس کرٛہِنۍ ژارِ پٲٹھۍ اَنان ؤلِتھ، بیٚیہِ ٲسٕس کرٛہِنۍ پھٮ۪رنانہ لٲگِتھ، یہِ آو پھٮ۪رنانہ۔ بِلکُل۔ جِنابہِ ووٚنُم، تُلُن تھوٚوُن مِشیٖن منٛز بنٛد۔ یورٕ ژھٕنِس ہانکل دِتھ۔ یہِ بیوٗٹھ مِشیٖن تَل پَتھر تہٕ بہٕ بیوٗٹھُس أتی، أتی کِکرو بہٕ چھُس أتھی ڈوٚکھ دِتھ۔ دوٚپُن، "ٲسِن دۄہَس اوٗرۍ بنٛد۔" أسۍ چھِ یِمَے کَتھٕ کَران، یہِ آو برونٛٹھ کُن۔ یہِ آو برونٛٹھ کُن۔ أمۍ دوٚپ أمِس، "ہَتو، مَمہٕ گَنیو، ژٕ کَپٲرۍ؟" أمۍ دوٚپ، "افسوٗس کے بات، یہِ اوس زیوٗٹھ، أمۍ آسہِ مِشیٖن ژٔٹمٕژ۔" أمۍ ییٚلہِ دروازٕ ترٛوو، دوٚپُن، "یہِ کَپٲرۍ درٛاو؟" أمِس، "مےٚ چھا پَے کَپٲرۍ درٛاو؟" یہِ چھُ أمِس دَپان، "ہَتو مامو، ژٕ وَن تہٕ مےٚ، ژٕ کَپٲرۍ درٛاکھ یہِ بَلٲے؟" دوٚپُن، "یَپٲرۍ درٛاس نو۔" دوٚپُن، "ہَتو کَتہِ چھُ کَپٲرۍ؟" دوٚپُن، "بہٕ ہا درٛاس ہۄپٲرۍ۔" دوٚپُن، "ہَتو نہ اَپٲرۍ۔" دوٚپُن، "ہَتو بہٕ ہا درٛاس یَپٲرۍ۔" ترٛیٚیہِ لَٹہِ ووٚننَس۔ بِلکُل۔ أمۍ دوٚپُس، "نہ، اَپٲرۍ چھُنہٕ درٛامُت کینٛہہ۔" دوٚپُن، "مےٚ کُن پھیر واپَس۔" تٔمِس ٲسۍ وَنان سُہ گاٹو۔ بِلکُل۔ أمۍ دوٚپ، "مےٚ کُن پھیر واپَس۔ میون مَرگُزار گژھِ أتی آسُن، بِہِو کٔلشر صٲبَس نِش۔" تہِ اوس وَنان کٔلشر سُنٛدُے۔ بِلکُل۔ "میون مَرگُزار گژھِ آسُن کٔلشر صٲبَس برونٛٹھ کَنہِ۔ میون گژھِ نہٕ تَتہِ آسُن کینٛہہ۔ اَتھ دٔدٕر کوٗٹَس منٛز کینٛہہ۔ اَتھ چھُس بہٕ شہادت۔" بِلکُل۔ مےٚ روٗزِ یہِ کَتھ یاد، مےٚ روٗزِ یہِ کَتھ۔ کینٛہہ ٹایما گوٚو، کینٛہہ ٹایما گوٚو، ہرُد۔ یہِ چھُ گوٚمُت ہورٕ، یِمن چھِ اسلام آباد سارے رِشتہٕ دار، یہِ چھُ اوٗرۍ گوٚمُت۔ بِلکُل۔ اَتہِ چھِ یِم کۄلہِ منٛز کیٛاہ تام، تورٕ چھِ یِم کۄلہٕ سنہِ۔ کٔژٕ پٮ۪ٹھ پیٚیَس نظر، کیٛاہ تام، تورٕ ٲسۍ یِم کانہٕ لٲگِتھ، أمۍ لوٗر ترٛٲومٕژ، اوٗرۍ چھُ گوٚمُت آبَس منٛز۔ ییٚمِس اوس ووتمُت، یہِ موٗد أتنی۔ تیٚلہِ گٔے تھانَس، ہے، ییٚتہِ ہسا لاش کیٛاہ تام، تُلُکھ تہٕ کھولُکھ، تھوٚوُکھ اَتہِ۔ ییٚتہِ حظ، ییٚتہِ میٖر بازر، کَتہِ تھوٚوُکھ؟ میٖر بازر۔ ییٚلہِ أمِس کارڈ وُچھُکھ، کارڈَس چھُ لیکھِتھ غنی شاہ بِہہِ باغ۔ کارڈَس چھُ لیکھِتھ غنی شاہ بِہہِ باغ۔ چھُ کَتیُک؟ دٔدرٕ کوٗٹُک یہِ۔ بِلکُل۔ اَتھ چھُ لیکھِتھ غنی شاہ بِہہِ باغ۔ ہرُد چھُ جِنابِ محترم، پُلیٖس پیوٚو وٲتِتھ۔ ہے، ہۄتہِ چھُ میٖر بازر تھانَس منٛز لاش تہٕ تٔمِس کٔرِو شناخت، سُہ چھُ بِہہِ باغُک، تٔمِس چھُ لیکھِتھ غنی شاہ۔ کیٛاہ چھُ لیکھِتھ؟ غنی شاہ۔ گوٚو وۄنۍ مقدم، بیٚیہِ گٔے زٕ ترٛےٚ، مقدم سُنٛد نیٚچوٗ گوٚو جِنابِ محترم، بیٚیہِ گٔے ژور نفر پانَس سۭتۍ تہٕ ہرُد اوس، اَتہِ اوس نہٕ گرن منٛز تھوڑا کانٛہہ۔ جِناب، وۄنۍ یُسُے اوس، تِمن دِژٕکھ تھپھ بٔرِتھ گرٕ تہٕ نِیَکھ۔ تِمو دوٚپ، یہِ ہسا چھُ غنی شاہی تہٕ کھولُکھ۔ ییٚلہِ کھولُکھ گرٕ واتنوو، گرِ تھوٚوُکھ اَتی آنگنَس منٛز بیڈَس منٛز غنی شاہی۔ بِلکُل۔ غنی شاہَن چھِ یِم زَن گرِ کٔرمٕژ لڑٲے، سُہ گرِ درٛامُت۔ بِلکُل۔ یہِ چھُ ہۄتہِ کَتہِ تام بِہِتھ یورٕ، یَتھ ہینٛد سایڈَس کَتہِ تام گامَس منٛز بَٹہٕ پورِ۔ بِلکُل۔ اوسمُت تٔتھۍ بِہِتھ۔ جِنابِ محترم، اَسہِ تُل تہٕ کوٚر، وۄنۍ وٕچھاو أمِس بُتھ، اَتہِ گوٚو، ییٚتہِ چھُ عبدالخالق، عبدالخالق چھُ جوان۔ بِلکُل۔ اللہ تعالیٰ تھٲوِنَس صحت سلامت، بَڑٕ جوان۔ أمۍ تُل بوٚڑ ڈنٛڈٕ آسان، أمِس دِوان کٲنٛسہِ بُتھ تہِ وٕچھنہٕ۔ بِلکُل۔ وۄنۍ ییٚلہِ غسل وسل تہِ دِژ، دفن تہِ کوٚر، مۄکلے کَتھا۔ اَتھ کیٛاہ چھُ وۄنۍ؟ بے شک۔ پیشان چھَنہٕ گژھان کینٛہہ، أمۍ سُنٛد لٔڑکہٕ ووت، دوٚپُن، "میٛٲنِس مٲلۍ سُنٛد بوٗٹھ چھُنہٕ یہِ۔" کینٛہہ۔ تٔمِس چھُ یِوان 5 نمبر بوٗٹھ، ہے، 9 نمبر۔ یہِ ووٚن أمۍ سٕنٛدٮ۪ن لٔڑکَن أتۍ۔ وۄنۍ چھُنہٕ یہِ پَے کینٛہہ، جِناب، وۄنۍ چھِ خلق وۄنۍ بَتہٕ پھوٚل اَنان، بِلکُل۔ یوٚتام گژھان گژھان گٔے 2 دۄہ۔ کٔژ دۄہ؟ 2 دۄہ۔ دۄیہِ دۄہہِ درٛاو نفرا اکھ ییٚتہِ، سُہ کھوٚت اَپٲری تہٕ تَتہِ ووٚنُن یِمَن، دوٚپُن، "ہے، سُہ غنی موٗد۔" یِمو دوٚپ، "سُہ اوس ییٚتہِ راتَس۔" أمۍ دوٚپ، "ہے، مےٚ ؤنِو کَپٲرۍ درٛاو؟" یِمو دوٚپ، "یَپٲرۍ درٛاو، کیٛاہ تام لارِ چھِ پَتہٕ تہٕ أمۍ أنِو رٔٹِتھ۔" کیٛاہ ووٚنُن؟ بِلکُل۔ رٔٹِتھ۔ ییٚلہِ یہِ یور ووت گرٕ تہٕ کرٛٮ۪کھ گٔے، غنی آو گرٕ۔ بے شک۔ گٲمۍ گام درٛاو۔ ہتو أڑۍ چھِ دَپان، "وَن سا، تورٕ چھا خبرا؟" أمۍ دوٚپ، "نہ، بہٕ کیٛاہ وَنو؟ بہٕ اوسُس ہیٚنٛدۍ تہٕ بہٕ کیٛاہ خبر، بہٕ وَنو سۄے خبر، تُہۍ چھِو وَنان تورٕچ خبر۔" ہتو ژٔے۔ راتھ أسۍ دفن کوٚرُکھ۔ بِلکُل۔ وۄنۍ نہ کانٛہہ تہِ درٛاو وٕچھنہِ، اَسہِ أنۍ سا یہِ کُٹھ۔ مۄخصر کٔر کٲم تہٕ وۄنۍ یہِ جِناب ووٚنُم گٔے کَتھ تام گژھان گژھان گٔے 3 رٮ۪تھ۔ کٔژ رٮ۪تھ؟ 3 رٮ۪تھ۔ ترٛیٚیہِ ریٚتۍ لوٚگ دٔدرٕ کُٹھۍ پَے، تٔمِس کورِ آو خوابَس منٛز۔ کورِ چھِ ٹاٹھۍ آسان، تِمن چھُ مول موج آسان ٹوٹھٕے کورٮ۪ن۔ اللہ تعالیٰ تھٲیِن کورٮ۪ن ہٕنٛز شان بلند۔ یِمن چھُ جناب محمد رسول اللہ تخلص دیُتمُت کورٮ۪ن۔ تہٕ أسۍ کِم گٔے تہٕ کوٗر چھِ وفادار مٲلِس ماجہِ آسان۔ بِلکُل۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ کٲفی۔ یُتھ چھُنہٕ لٔڑکہٕ آسان کینٛہہ۔ پَتہٕ یہِ ہا یہِ، تَمہِ دۄہ فتوا مٲلِس گٔے 3 رٮ۪تھ گٔمتِس، تَمہِ لوگ وَدُن۔ أمِس آو خوابَس منٛز، بہٕ چھُس ژرارِ شریٖف۔ کَتہِ چھُس؟ ژرارِ شریٖف۔ بہٕ چھُس ژرارِ شریٖف دفن۔ یہِ آسہِ ووٚنمُت، ووٚنُم بہٕ اَنہٕ تہٕ تَلہٕ بہٕ مول ژھانٛڈنہِ گٔژھِو۔ یِمو ہتا نیرِ سُہ ہا یی پانہٕ۔ ہُمہِ دۄہ گٔے 3 رٮ۪تھ، سُہ اوس بیٚہان دۄن دۄہَن، دۄہَس، 3 دۄہَن۔ سُہ نا چھُنہٕ، یہِ حظ چھُ مول جِناب وَنان۔ تٔمۍ دوٚپ، بہٕ چھُس ژرارِ شریٖف دَپان، تَلہٕ تور گژھو ژرارِ شریٖف۔ تٔمۍ دوٚپ، ہتا گژھو وۄنۍ، کینٛہہ نہ پَرواے تہٕ۔ یہِ گٔے کَتھ وۄنۍ بیٚیہِ گَرٕ تہٕ جِناب ووٚنُم، تَتہِ کوٚرُم کٲم، تَتہِ کوٚرُم بیٚیہِ جزا فزا۔ أمِس آسہِ سیوٚدُے، نہ تہٕ بہٕ آسہِ کٔلشہ صٲبنہِ۔ کَتہِ چھُس؟ کٔلشہ صٲبنہِ۔ سُہ آسہِ صُبحن دوٚپُن، ہو، یُس اوترٕ اَدلہِ بدل کٔلشِنۍ ترٛووُکھ، سُہ حظ چھُ مول۔ اَمہِ برونٛٹھ گوس بہٕ وۄنۍ، دوٚپمَس، سُہ حظ چھُ مول۔ بہٕ گوس اَمہِ برونٛٹھ وَننہِ، ییٚلہِ غنی آو، بہٕ گوس دٔدرٕ کُٹھ چھُ نفرا اَکھ، تٔمِس وَنان غلام حسن، سُہ کانٛدرِ کٲم کَران ییٚتہِ۔ تٔمِس دوٚپ مےٚ، غلام حسن، یہِ ہسا چھُ فلٲنی نفر غلام محمد گنایی۔ دوٚپُن، ہے، سُہ ہسا چھُ مےٚ پوٚپُس وٕچھنَس گرِ۔ أمۍ سُنٛد نیٚچوٗ اوس بیٚہان، دوٚپُن، سُہ چھُ مےٚ گرِ۔ مےٚ چھے کَتھا، مگر مےٚ چھُ دِل گوٲہی دِوان، یہِ کُس چھُ۔ گٔے نا 3 رٮ۪تھ۔ ییٚلہِ تِم یور آے، تِمو ووٚنُکھ، ہے، یِتھ پٲٹھۍ یِمو دوٚپُکھ، تُہۍ گٔژھِو تھانَس منٛز اوٚتوُت میٖر بازر۔ بِلکُل۔ تِم ییٚلہِ گٔے، تِمو اوٚن کارڈ، سُہ نوٚو کارڈ۔ تَتھ دوٗری پَران اِنسان غلام محمد گنایی، بیٚیہِ فوٹو تہِ وٕچھان، تہٕ اِمام گنایی نوٚنُے۔ دوٗری حظ دوٗری، نوٚو کارڈ، نوٚو کارڈ۔ بِلکُل۔ ہُمہِ گٔنٛڈۍ کیٛاہ درٛاو؟ بِلکُل۔ مگر سُہ ہیوٚت أمۍ ذِمہٕ۔ سُہ ہیوٚت أمۍ بادشاہَن ذِمہٕ، سُہ چھُ ییٚتھۍ مَرٕدگارَس منٛز دفن کٔرِتھ۔ پَتہٕ کَریو تِمو کٔشِش۔ تِم گٔیے تہِ واریاہَن جایَن اَکہِ دۄن کٔڑِتھ، تِمَن آو خوابَس منٛز، یُس نہٕ مےٚ اَتھٕ لٲگِتھ بہٕ ترٛاوہو نہٕ کینٛہہ۔ سُہ تہِ اوس تھدِ پایُک اللہ تعالیٰ ہَن کوٚرمُت، مگر أمۍ ہیوٚت سُہ ذِمہٕ۔ ہُہ ابوٗ ڈار ہیوٚتُن نہٕ ذِمہٕ کینٛہہ۔ اَہَن حظ، آ، سُہ نیوٗ پَتہٕ پُلوومٕے۔ اللہ تعالیٰ کٔرِنۍ تٔمِس تہِ مغفرت، یِمَن تہِ مغفرت، یہِ چھُ أمۍ سُنٛد آسُن۔ بیٛاکھ واقعہ گوٚو پَرُس برونٛٹھُک۔ اَتھ گوٚو نہٕ زیادٕ ٹایم کینٛہہ، ییٚتٮ۪ن ڈونٛٹھ پیٚیہِ، تَتٮ۪ن روزی نہٕ کینٛہہ۔ بِلکُل حظ۔ أڑِس مرکز اوس بِہِتھ باغٕے، بہٕ وَنہٕ یِہوٚے کَتھ۔ رۄبہٕ سٕنٛدِ طرفہٕ سیٚزر، پَتہٕ چھِ یِہِنٛز آسان وسالت۔ بِلکُل۔ یِہِنٛز چھِ آسان وسالت۔ أڑِس گنٛٹَس پٮ۪ٹھ ڈونٛٹھ۔ اگر 10 مِنٹَن پٮ۪ن، پَرُس پیوٚو 5 مِنٹَن ڈونٛٹھ، ژٕ وٕچھ کۭژاہ تبٲہی کٔرٕن۔ أڑِس گنٛٹَس چھُ ڈونٛٹھ پٮ۪وان، أڑۍ چھِ وَنان 5 مِنٹَن، أڑۍ چھِ وَنان 25 مِنٹَن، مگر مےٚ کوٚر پَنُن انداز أڑِس گنٛٹَس پیوٚو۔ یوٗت تھوٚد گوٚو ڈونٛٹھ جمع۔ بِلکُل۔ جِناب محترم، مےٚ کوٚر أتی، مےٚ چھُ گامَس منٛز یہِ اَکھ ہہر اَکھ بَسان، اللہ تعالیٰ تھٲینَس صحت سلامت، تٔمِس ناو سیار شاہ، سُہ چھُ پَننُے مےٚ شاگردٕے۔ تٔمِس کوٚر مےٚ فون، مےٚ دوٚپ، "ژٕ وَن خبرا؟" تٔمۍ دوٚپ، "ہو، بہٕ گوس کالے باغَس منٛز، زوٗنٛٹھۍ پانٛژھ شےٚ وٕچھ مےٚ، یِمَن اوس چھۄکھ، نۄقصان چھُ گوٚمُت۔" مےٚ دوٚپ، "یِمنٕے پانٛژَن آسہِ، اَمہِ علاوٕ آسہِ نہٕ بیٚیہِ کُنہِ۔" صُبحن ییٚلہِ وۄنۍ خلق سہرَن گٔے، گاش آو تہٕ خلق لَڑے، بہٕ لَڑن نا، اَتہِ چھُنہٕ نۄقصانٕے۔ بِلکُل۔ دوٚپُکھ، وۄنۍ پرٛارو پانٛژَن شٮ۪ن دۄہَن۔ کٔژَن دۄہَن؟ 6 دۄہَن۔ زَن ٲس کھاد باغَن چھٔکِتھ۔ نۄقصان اوس نہٕ أکِس ژوٗنٛٹھِس نہٕ، پَنہٕ پٔتلَس نہٕ۔ یِم چھِ یِہٕنٛزٕ شانہٕ۔ یہِ چھُ یِہُنٛد حِساب کِتاب۔ تَوَے ووٚن مےٚ، یہِ چھُ وٕچھمُت اَسہِ دُنیاہَس پٮ۪ٹھ، کیٛازِ یِم چھِ دۄن چیٖزَن نارَس ہیوٚتمُت لیکھِتھ، بیٚیہِ کَتھ؟ بِلکُل۔ بیٚیہِ چھُ ہیوٚتمُت ڈونٛٹھَس لیکھِتھ، یہِ چھِ پَزر صداقت۔ پَتہٕ ییٚلہِ شامَتھ آسہِ، کَرُن چھُ اللہ تعالیٰ ہٕے۔ بے شک۔ مگر یِم مردِ مومِن چھِنہٕ دِوان کرنہٕ کینٛہہ۔ یِم چھِ ہمیشہِ ٲسۍ مےٚ رحمی، یِم چھِ ہمیشہِ ٲسۍ مےٚ رحمی۔ شُکُر رۄبَس کُن، یِہِنٛدِ سایَس تَل گژھِ ہر کانٛہہ وۄتھُن۔ اللہ تعالیٰ گژھِ یِہِنٛز شان تھاوٕنۍ زِندٕ۔ تہٕ ییٚمۍ یِمَن یِہِنٛز ضِد تھٲو، سُہ روٗد نہٕ سیوٚد کینٛہہ۔ اللہ تعالیٰ گژھِ یِہِنٛز شان تہِ کَرُن بُلنٛد، سٲنۍ شان تہِ گژھِ بُلنٛد کَرُن۔ بِلکُل۔ تہٕ ؤنۍ تو بیٚیہِ کیٛاہ چھُ؟ محترم، یہِ بوزنو تۄہہِ بشیٖر صٲبَن بزمِ تواریٖخ کہِ 14ہِم نشستَس منٛز جناب حضرت سید سلطان کرمانی رحمتہ اللہ علیہ عرف کلشہ صٲبٕنۍ کینٛہہ توٲریٖخ تہٕ اَمہِ علاوٕ کرامات، یِم یَتھ گامَس منٛز سٮ۪ٹھاہ مشہوٗر تہٕ معروٗف چھِ، یعنی کہِ بار بار دۄہراونہٕ یِوان چھِ۔ تہٕ ناظرین محترم، ٲخرَس پٮ۪ٹھ بشیٖر صٲب، تۄہہِ نِش یَژھو زانُن کہِ کیٛاہ پیغام چھُو تُہۍ یَژھان دیُن سانٮ۪ن نوجوانَن خٲطرٕ، چوٗنٛکہِ أسۍ چھِ وٕچھان کہِ سٲنِس سماجَس منٛز کینٛہہ نوجوان چھِ تِمَن خرافاتَن ہٕنٛدۍ شِکار سپدِمٕتۍ، ییٚمیُک زَن اَکھ اِنسان ہیٚکہِ نہٕ اندازٕ کٔرِتھ کِہیٖنۍ۔ کیٛاہ پیغام چھُو تُہۍ تِمَن نوجوانَن خٲطرٕ یَژھان دیُن، یِم زَن یہِ پروگرام وٕنکیٚس وٕچھان آسان؟ مرحبا، آفریٖن چھِ، اللہ تعالیٰ تھٲینی صحت اور سلامت، اللہ تعالیٰ تھٲینی صحت اور سلامت۔ بہٕ حظ چھُس یِژٕے کَتھ وَنان تمامَن گَرٕ والٮ۪ن، ماجَن، بیٚنٮ۪ن، گَبرَن، مالٮ۪ن، شُرٮ۪ن کٔرِو نصیحت، پانَس رٔٹِو نصیحت، پوٚز تہٕ اِنصاف تھٲیِو دِلَس منٛز۔ بے شک۔ یُس اِنسان پوٚز وَنہِ تہٕ اِنصاف تھاوِ دِلَس منٛز، بہٕ دِمہٕ لیکھِتھ، تٔمۍ سُنٛد باغ روزِ وارٕ وَتہِ، تٔمۍ سُنٛد گَرٕ روزِ وارٕ وَتہِ، تٔمِس یی دُنیاہَس منٛز سکوٗن۔ یُس اَسہِ سکوٗن ییٚتہِ ختم گوٚمُت، اَتھ چھُ کارُن اَپزِچ۔ بے شک۔ اگر نصیحت کَرو بَچَس، گَبرو، ژےٚ ہا چھے زِندگی کَڑٕنۍ، مگر ژٕ وَن تہٕ پوٚز۔ بیٚیہِ تھاو تہٕ اِنصاف۔ بِلکُل۔ ییٚمِس جِناب وَنان یِہوٚے، ییٚمِس اِنصاف آسہِ، سُے سَمجھِ موج کۄس گٔے، بیٚنہِ کۄس گٔے، کوٗر کۄس گٔے، بے شک۔ سُے سَمجھِ یِم کَتھٕ۔ بِلکُل۔ مگر یُس اِنصاف تہٕ پوٚز وَنہِ۔ بِلکُل۔ میٛٲنۍ گُزٲرِش چھِ یِژٕے، بہٕ چھُس سارنٕے گُزٲرِش کَران، یِم یِم وٕچھَن، یَپٲرۍ یَپٲرۍ یہِ واتہِ، بِلکُل۔ تِم گژھن برونٛٹھ یہِ پَکناوٕنۍ۔ بہٕ چھُس ہر کٲنٛسہِ گُزٲرِش کَران، مہربٲنی کٔرِتھ عملہ کٔرۍتو۔ بِلکُل۔ اَکھ ؤنۍتو پوٚز، بِلکُل۔ بیٚیہِ کٔرۍتو اِنصاف۔ بِلکُل۔ ییٚمۍ یہِ کوٚر، بِلکُل۔ سُہ چھُ ییٚتہِ تہِ رستگار، بِلکُل۔ تَتہِ تہِ رستگار۔ بِلکُل۔ یہِ چھِ میٛٲنۍ پیغام تمامَن وَنُن۔ کھورس آسہِ نہٕ کوٚنٛڈ تَہَنٛدِ فضلہٕ سۭتۍ کینٛہہ، یُس پٔزِس پٮ۪ٹھ روزِ۔ بِلکُل۔ یُس اِنصافس پٮ۪ٹھ روزِ، تٔمِس آسہِ نہٕ کھورس تہِ کوٚنٛڈ، بِلکُل، کینٛہہ۔ سُے پرٛزناوِ مول کُس گوٚو تہٕ موج کۄس گٔے۔ جناب۔ اَتہِ مےٚ کَتھ یہِ شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ ووٚنمُت، موت چھُ سٕہہ، اور کوٚت ژَلہِ کھو۔ ژٲرِس نِیو کھیٚلہِ منٛز کَٹھ۔ بِلکُل۔ دَپان پَتہٕ ووٚنُن موتٕنۍ شربت چٮ۪نہٕ روٚس نہٕ بٔلۍ دِتھ۔ سُلہِ کیٛازِ گوٚکھ نہٕ ژیٖنِتھ؟ کُلَس پٮ۪ٹھ چھِ کَتھ ژینٕنۍ۔ یہِ کَتھ چھِ تہٕ چھےٚ کیٛاہ؟ موت اَنُن سہل تہِ، یہِ چھِ پَزر صداقت۔ بِلکُل۔ مگر ژینٕنۍ چھِ یِہوٚے کَتھ، کَتھ چھِ یِموٕے کٔرمٕژ سَرٕ۔ بے شک۔ یِموٕے تَتہِ کیو ولی خۄدایو، اَدٕ وٲتۍ اَتھ مٔنٛزلَس۔ بِلکُل۔ کَتھٕے ٲس ناو پیوس نبی، کَتھٕے ٲس ناو پیوس ربی، کَتھٕے چھِ زٔمیٖن آسمان۔ کَتھٕے چھِ عرش تہٕ کُرسی۔ بے شک۔ کَتھٕے چھِ سٲلِم کینٛہہ۔ بے شک۔ یُس یَتھ کَتھِ سَرٕ کَرِ، سُے واتہِ کُنہِ جایہِ۔ بے شک۔ تٔمۍ سٕے نِش آسہِ سُے وۄنۍ پوٚز تہِ، بے شک۔ تٔمۍ سٕے نِش آسہِ جنابِ محترم ہُہ اِنسان۔ سٮ۪ٹھاہ شُکریہ اَسہِ پَنُن قۭمتی وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، یہِ چھُ بزمِ تواریٖخُک 14ہِم نِشست، یُس زَن زیارت شریٖف جناب حضرت سید کرمانی رحمتہ اللہ علیہ عرف کلشہ صٲب کِس ناوَس۔ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پَسنٛد آمُت تہٕ پَسنٛد یِنَس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکَن تام واتناونٕچ سٮ۪ٹھاہ مُمکِن کوٗشِش کَرٕنۍ۔ تہٕ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ اختتام کرو ییٚمہِ اشعار سۭتۍ، یِتھ کٔنۍ زَن یِمو تہِ فرموو، وہاب صٲبِ کھار رحمتہ اللہ علیہ سُنٛد یہِ اشعار، ہا شیر سوارو کور گژھکھ، ٲخٕر ژےٚ مَرُن چھُے، یی چھُے ژےٚ علم، تی مےٚ وَنتم، تی مےٚ سَرُن چھُے۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز، خۄشحٲلی سان تھٲینو پننٮ۪ن گرن منٛز۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ کومنٹ سیکشنس منٛز لیکھزیو ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے لیکھزیو ضروٗر کومنٹ سیکشنس منٛز۔ تہٕ امہِ علاوٕ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت۔ تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوفیزم۔ دِیِو اجازت۔ السلام علیکم۔